بدنس کُن کوٚرُن آلو۔ مےٚ چھُنہٕ ہُتھ سۭتۍ عادت کینٛہہ۔ پتہٕ چھُ امام باز، نہ، بہٕ چھُس بدلٕے، مےٚ چھُ اَتہِ اوٚش گژھِ تر گژھُن۔ اَمہِ سۭتۍ چھُ اِنسانس اکھ سکوٗن تہِ میلان، بیٚیہِ باسان اَسہِ، نہ، أسۍ چھِ کٔمِس تام ودان۔ حالانکہ تٔمِس چھُنہٕ سانہِ ودنٕچ ضروٗرت کینٛہہ۔ اَسہِ چھِ امام حسینس، اگر أسۍ ودو تہٕ أسۍ مۄکلو أمِس۔ امام حسینس چھَنہٕ سانہِ أچھِ ہٕنٛز ضروٗرت۔ کیٛازِ أمِس چھُ زٔمیٖن ودان، آسمان ودان۔ مگر أسۍ کیٛاہ کرو؟ أسۍ اگر اَمے باپتھ آمٕتۍ چھِ دُنیاہَس، معرفت تہِ، وَدُن تہِ، مگر درٛے امام تُہی ؤنِو۔ جناب زینب ییٚلہِ بدنَس پٮ۪ٹھ وٲژ، پَتہٕ کوٚرُن آلو۔ ژٕ چھُکھا میون بوے؟ ژٕے چھُکھا ژٕے؟ ژٕے چھُکھا میون بوے؟ یُس ژٕے چھُکھا میون بوے؟ نہ، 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 نہ۔ میانہِ بایہِ، ژٕے چھُکھا میون بوے؟ کیٛازِ یَتھ نہ چھُنہٕ بدنَس سرٕے کُنہِ۔ بہٕ کَپٲرۍ کَپٲرۍ یِمہٕ؟ بہٕ کَپٲرۍ؟ مےٚ نہ، میانہِ بایہِ، توتہِ وَن تہٕ ژٕے چھُکھ میون بوے۔ عزادارو، جوانو۔ ترٛٲوٕن نظر، ترٛٲوٕن نظر بدنس، اتہِ نہٕ گُل تہِ کِہیٖنۍ۔ دوٚپُس، میانہِ بایہِ، توتہِ مےٚ گوٚژھ نہ نِشانہ میلُن۔ جایا چھَنہ کُنہِ جایہِ، بہٕ کرٕ ہا بوسہٕ یَتھ بدنس، ییٚتہِ نہ چھَنہٕ جایی کانٛہہ یَلہٕ، میانہِ بایہِ۔ ییٚتہِ کۭتیٛاہ جوان بٔرِتھ ہا چھِ ییٚتہِ، امام باران چھِ بٔرِتھ، خۄدایَس حوالہٕ، تِم چھِ سٲری آمٕتۍ جناب زینب سٕنٛدِ ناو، مگر بخل مہ کٔرِو کینٛہہ، مہ کٔرِو بخل۔ اَمہِ ساتہٕ گوٚوا جناب زینبس سَکھ؟ کِنہٕ سَکھ گوٚس تَمہِ ساتہٕ، ییٚلہِ خیمہٕ نار منٛز ٲس گرا نیران، گرا ٲس اَژان؟ اَمہِ ساتہٕ گوٚسا سَکھ؟ ییٚمہِ ساتہٕ سوال گوٚس، یا زینب، یا زینب، یوٗت چھی تمایہِ دُنیا، اَمہِ خیمہٕ منٛز چھکھ نہٕ اورٕ یورٕ ڈلٲنی؟ وَنان کِنہٕ کِہیٖنۍ وَنہٕ؟ مےٚ چھُ باسان کٲفی چھُ۔ مِصرا اکھ پَرو، کیٛازِ مےٚ باسان تُہۍ چھِو تھٔکۍمٕتۍ۔ اَمہِ ساتہٕ گوٚسا سَکھ، ییٚمہِ ساتہٕ وَنان ٲسِس، یا زینب، اَمہِ خیمہٕ منٛز کیٛازِ چھَکھ نہٕ نیران؟ یوٗت چھُے مالِ دُنیا ٹوٹھ۔ اَتھ منٛز چھُے مالِ دُنیا، تَوَے چھَکھ نہٕ اورٕ یورٕ ژَلان۔ واپس ووٚننَس جواب، ہے، مےٚ نہ چھُنہٕ مالِ دُنیا ٹوٹھ کینٛہہ۔ مےٚ ہا چھُ لوٚگمُت بٲے سُنٛد بیمار یَتھ نارَس منٛز۔ بہٕ ہا چھَس کَران گَتھ یِمَن خیمَن، بہٕ ہا چھَس دَپان، یِیَم نا کانٛژھا، یِیَم نا کانٛژھا، بہٕ ہا کَڑناوان یہِ بیمار ییٚمہِ نارٕ منٛزٕ نٮ۪بر۔ أمۍ نا روٗد نہٕ کانٛہہ پردٕ، مےٚ تھوٚو عباسَن لَر، مےٚ تھوٚو علی اکبرَن لَر، مےٚ گوٚو مالہِ نِش تباہ۔ أمۍ نا تھوٚو نہٕ، مےٚ نا تھوٚو نہٕ مَرگَن کٕہٕنۍ۔ اے بہٕ کَس کَرٕ آلو، عزادارو جوانو۔ یہِ چھُ کٲفی۔ وارٕ وارٕ، وارٕ وارٕ پٔرِو۔ نتہٕ جناب زینبس بوے دٲدِس کرہس مرحمت۔ نتہٕ جناب زینبس بوے دٲدِس کرہس مرحمت۔ نتہٕ جناب زینبس حضرت عباس نِس دۄکھس کرہس مرحمت۔ یہِ چھُ کٲفی۔ نتہٕ جناب زینبس بوے دٲدِس۔ وۄنۍ نرِ کٔڑِو نٮ۪بر۔ تۄہہِ نہ آسان ییٚتہِ نرِ بیٚہوان کینٛہہ، تُلِو نرِ کٔڑِو نٮ۪بر۔ کٔڑِو اکھ اکھ نٔر جناب زینب سٕنٛدِس بٲے دٲدِس۔ تُلِو نرِ، تُلِو نرِ۔ نتہٕ جناب زینبس بوے دٲدِس کرہس مرحمت۔ غمخارے۔ تِکیٛاہ موجی چھےٚ کورِ یِوان دۄکھن تہٕ مۄیوان چھَس۔ تِکیٛاہ موجی چھےٚ کورِ۔ یِوان ودان مےٚ ما کانٛہہ روٗد مالِنیو۔ در دِلن تمام گوم میانہِ پان۔ کُس کُس گوٚو بے قرار؟ تُہۍ ؤنِو جناب زینب سٕنٛدِ ناوٕ۔ تِکیٛاہ موجی چھےٚ بس، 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 یہِ حظ چھُ کٲفی۔ آے موج چھنا دود بوزان پانو۔ نتہٕ ماجہِ میٚژِ تل لر ترٛٲوٕے میٲنۍ پان۔ خدایا قسم چھِ جناب فاطمہ زہرا سُنٛد۔ سانٮ۪ن امواتن اسلافن ہٕنٛز قبر کر پُر نوٗر۔ یُس یُس عزادارا یژھان نرِ تُلِو نا حضرت زینب سٕنٛدِ ناوٕ۔ تِکیٛاہ موجی چھےٚ۔ ییٚلہِ أمِس کورِ چھُنہ مُصیٖبت یِوان، یُس أمِس گۄڈٕنیُک چھُنہ دروازٕ آسان، سُہ چھُ موج آسان۔ یُتھُے أمِس چھُنہ أمِس اولادَس کانٛہہ پھوٗپھر لگان، گۄڈٕنیتھ یُس أمِس وَنان چھُ، "ژےٚ چھُیا موج لوٚگمُت؟" یہِ چھےٚ موج آسان۔ ییٚلہِ تہِ کٲنٛسہِ مُشکِل یِوان، ییٚلہِ تہِ کٲنٛسہِ مُہِم یِوان، أمِس چھےٚ گۄڈٕ یِوان بکار موج۔ مگر جناب زینب دَپان، "مےٚ ہے کٕہٕنۍ روٗد نہٕ، وۄنۍ چھےٚ میٲنۍ موج تہِ مےٚ تل نیران۔ وۄنۍ نیرِ ہے مےٚ تل، بہٕ دَپہٕ ہا نبی، وٕچھ جناب زینبس کیٛاہ کیٛاہ آو پیش۔ اے جوانو، کورِ والو، مےٚ چھِ پتہ تۄہہِ کٔرٕو نہٕ وۄنۍ وَنو زُو، بہٕ وَنو زُو۔ بہٕ وَنو زُو۔ آے، وقت پان چھۄپراوکھ میانہِ پان۔ اے کورِ وٲلۍ، ییٚتہِ کۭتیاہ کورِ وٲلۍ چھِ، ییٚتہِ کۭتیاہ جوان چھِ؟ جناب زہرا سٕنٛدِ ناوٕ تُلِو نا پننہِ پننہِ جایہِ نَرِ۔ اگر ہیٚکِو، سٲری تُلِو نَرِ، پننہِ پننہِ جایہِ بحرکت یِتھ تُلِو نَرِ۔ حضرت زہراہس کٔرِو لیل، جناب زینبس کٔرِو لیل۔ تہٕ کیٛاہ موجی چھےٚ؟ جناب زینب سٕنٛدِ بوے دار۔ یِم اِستاد چھِو نا، جناب زینب سٕنٛدۍ چھِو تُہۍ۔ مِصرٕ مۄکلٲیِو نا پننہِ پننِس تتھ مخصوٗص اندازس منٛز۔ وارٕ وارٕ ترٲیِو ودر باقا۔ دٮ۪وٕ جناب زینب کبریٰ سلام اللہ علیہ خالق شفیع سانٮ۪ن گۄنہن کرِ گُزران۔ تہِ کیٛاہ موجی چھےٚ؟ سبحان اللہ، سبحان اللہ۔ خدایا قسم چھِ جناب زہرا، یِم ہسپتالن منٛز بیمار، یِمو عزیزو التماس چھُ دعا کوٚر، یِمو بیمار دارو التماس چھُ دعا کوٚر۔ پروردگارا، سارنٕے بیمارن کر شفایہِ کلی عطا۔ پروردگارا، یِم ییٚمہِ گامٕکۍ بیمار، گامہٕ شہر بیمار، میانہِ گامٕکۍ بیمار، میٲنۍ عزیز بیمار، قسم چھِ جناب زہرا سُنٛد، پروردگارا، سارنٕے کر شفایہِ کلی عطا۔ یِم وینٹیلیٹرن پٮ۪ٹھ چھِ، قسم چھِ جناب زینب سٕنٛدٮ۪ن تِمن زنجیرن ہُنٛد، پروردگارا، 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 تِمن کر پننہِ دوا خانُک دوا۔ اے جناب زینب، اَسہِ نہ حض ودان کورِ والٮ۪و، ودان میون ما کانٛہہ چھُ خدایا۔ آے میٲنۍ دِلن تمام گوٚو پانو۔ گژھان یاد کتہِ یی میٲنۍ پان۔ اے راز نہ، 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 یِم اِستاد وۄتھن، تِم کرن لیل، یِم پتھر بیہن، تِم ونن ودان ودان۔ تہٕ کیٛاہ موجی چھےٚ؟ زیادٕ آو ییٚتی ہٮ۪کہٕ پَرُن۔ مےٚ چھُنہٕ اَمہِ زیادٕ پَرُن کینٛہہ، أتی ترٛاوُن۔ مگر پرٛٮ۪تھ کورِ مٲلِس چھُ درٛی جناب زہرا سُنٛد۔ کٔرِوا لیلہٕ تٔمۍ سٕنٛدِس تَتھ پھُٹمٕتِس تَتھ نَرِ کٔرِوا لیلہٕ۔ لیلہٕ کٔرِوا جناب زینب سٕنٛدٮ۪ن تِمن سفرن، یِمن سفرن پٔچ۔ اے لیلہٕ کٔرِوا جناب زینب سٕنٛدٮ۪ن تِمن زنجیرن، یِم نٲلۍ آسس۔ لیلہٕ کٔرِوا جناب زینب سٕنٛدٮ۪ن تِمن ستمن، یِم ستم شامس منٛز آس۔ بہٕ وٕچھٕ کُس کُس تُلہِ نَرِ۔ مےٚ چھُنہٕ باسان کانٛہہ روٗزِو بِہِتھ۔ مےٚ چھُنہٕ باسان بِہِتھ روٗزِو کانٛہہ دولدارو۔ تِکیٛاہ موجی چھےٚ